الله تعالى سن خاطر حمد و سنة بيسن بشمار درود و سلام محمد الرسول الله صلى الله عليه وسلم بيت الله تعالى انش تمام جن تے انسان یہ دنیا اس منز پنن عبادت کرنے خاطر سوزمت اور یہ عبادت ہچناونے خاطر چھ اللہ تعالی پنن برگزید بند چنندہ بند مبعوث کرمت یمن اس انبیاء رسول تے پیغمبر ونان چھ یہنس ڈیوٹی اس لوک اللہ تعالی اس کن بلاوین تمن اللہ تعالیٰ سنز عبادت ہچناوین یس تہندی زندگی ہند بنیادی مقصد اوس یعنی لوگ تمام انسان تے جن آئے اللہ تعالیٰ سنز عبادت کرنے خاطر پیدا کرنے تو پیغمبرن ہنز ڈیوٹی اوس یہ عبادت ہچناوین کہ یہ عبادت کت کن چھ کریں رب کمو چیزوں سے چھ رائز گسان اور کمو سے چھ نارائز گسان اور اللہ تعالیٰ کور یمن پیغمبرن رسولن پیٹھ پنن مصاحف نازل کتاب نازل یمن مز امی کتاب امی عبادتک طریق یا تم احکامات درج اس یم اللہ تعالیٰ یمن دیوان اس امی کتاب ہند اک مقصد اس یہ کہ امس پیغمبر پت ہسا کر امس پیغمبر سنز کام یعنی ام سات یہ پیغمبر یم دنیا نیر ام پت کر یہ کتاب رہبری ہنز کام یم ام پت ام سند امت آسن لوک آسن دنیا مز تم رٹن رہبری امی کتاب پیٹھ اس کتاب تم وقت کس پیغمبرس پیٹھ نازل اس یوان کرن مگر یم سابقہ کتاب آس تات مز آئی تمس پیغمبر سند انتقال کرن پت شریر لوکن ہند طرف یم ظالم اس تمن مز آئی تحریف کرن تمن آو قلم ڈالن گو تہند احکام گئی گڑبڑ تت رود نہ پت امتیاز کہ یہ حکم چھا یمو پانے لکھمت کن یہ چھ اللہ تعالیٰ نازل کورمت گو نتیجہ درو سو کتاب پی منسوخ کریں سو آئی کینسل کرنا یہ سا روز نو قابل عمل کہین ویم لوگ پت رہبری ہند محتاج اس تمن کن اس اللہ تعالیٰ نو پیغمبر سوزان اور امس پیٹھ نو کتاب یوان نازل کرنا اتھے کن رود یہ سلسلہ جاری ییتس کالس اللہ تعالیٰ ہن مبعوث کر محمد رسول اللہ صلی اللہ علیہ وسلم اور یمن پیٹھ آخری کتاب نازل آئی کرنا قرآن مجید ات کتاب متعلق چھ اللہ تعالیٰ سن اعلان انا نحن نزلنا الذکر و انا له لحافظون اللہ تعالیٰ فرماون سورہ حجر آیت نمبر 9 بے شک اسی ہسا کر نازل یہ ذکر یعنی قرآن مجید اور اسی ہسا چھ ات حفاظت کرن وال عبد الرحمن بن ناصر السعدی رحمت اللہ علیہ پنس تفسیر اندر فرماوان ای القرآن الذی فیہ ذکر لکل شیء من المسائل والدلائل الواضحة یس ہسا یہ ذکر چھ یس اللہ تعالیٰ نازل کر یعنی قرآن مجید ات مز پرت کن چیز تذکر تمک مسائل تمک دلائل واضح دلائل وفیہ یتذکر من اراد التذکر اور ات کتاب اندر ات قرآن مجیدس اندر ہسا چھ نصیحت تم سند خاطر یس یسان آس نصیحت حاصل کر ام پت فرماوان و انا له لحافظون اسی ہسا چھ ات حفاظت کرن وال امک معنی کیا گو فرماوان فی حال انزاله و بعد انزاله اللہ تعالی فرماوان اسی چھ ات راچ کرن وال یم سات اس نازل کور تمہ ویز تہ کرس حفاظت فی حال انزالہ نازل کرنے ویز سہ کت کن فی حال انزالہ حافظون له من استراق کل شیء شیطان الرجیم کہ شیطان گوس نہ ات مز پن کت یعنی داخل کر یا ام مز کت نیون یعنی یم سات اللہ تعالیٰ نے قرآن نازل کور
یا جبریل علیہ السلام سن ذریعہ رسول اللہ صلی اللہ علیہ وسلم کن سوزن. مثلا اللہ تعالیٰ نسا سوز ہیری سورة الناس سورة فلق یا ان اور لکھت سوزن یا جبریل علیہ السلام سن ذریعہ. شیخ سادی کرنا بیان اللہ تعالیٰ سے فرماوان نازل کرنے ویز دی کرمی آت روچ یعنی شیطان اس اوسن طاقت کس کیا گسے جبریل علیہ السلام اس نش ام پت نی ہے تمس امت اڑھان بون وسے اڑی یا پنی طرف کریس کان کات داخل بون گسے مکسر نازل نا فی حال انزالی ہی نازل کرنے ویز دی حضر کرمی آت حفاظت و بعد انزالی ہی نازل کرن پت تی کرمس حفاظت آگو نازل کرن ویز یہ اللہ تعالیٰ نے فرمو تی بوز جبریل علیہ السلام تی بوزنون محمد رسول اللہ صلی اللہ علیہ وسلم اور تی لکھنائی رسول اللہ صلی اللہ علیہ وسلم مصحفن پہ سوی آو لکھن تی گو آتمز گاؤن اوتان کہیں تی چیز داخل و بعد انزالی ہی نازل کرن پت حسا کرمس حفاظت او دعہ اللہ فی قلب رسولی ہی یا سکر میں ودیعت پنس نبی پنس رسول صلی اللہ علیہ وسلم نے دل مبارکس پہ واستودعه فی قلوب امته بے رسول اللہ صلی اللہ علیہ وسلم نے اس امت امت کے دل اس مس یعنی پدرا ساس بدی لچ بدی حافظ یہ ہند دل اس مس یہ قران محفوظ رود یہ کیا اوس یہ اوس اللہ تعالی سین طرف حفاظت اک سبب کت کن کرات اللہ تعالی حفاظت ات مس نہ سچن اک ہر پشت پھر فرق ونکن اگر کان شخص پری سورة الفاتحة امیش گوڑنی چی آیت چی الحمدللہ رب العالمین اگر کان شخص پری الحمدللہ رب العالمین لک دکوت لکوٹ بچی یوسا سید بھی مسا پرود غلط حالانکہ امیش لکتیس بچی چن قرآن برو کنی اید دا بھی مس پران والی سے رب العالمین چن کی رب العالمین چن وہ امیش سنیش دلس مزد چی محفوظ یا آیت رب العالمین چنکی رب العالمین چنکی یہ چھے ایم کی حفاظت اک طریق اللہ تعالی تھومت وحفظ اللہ الفاظہ من التغییر فیہا وزیادت والنقص اور اللہ تعالی نے سچ ایم کی الفاظن تے حفاظت کرمز اتھ مس کوئی الف کوئی بے کوئی جیم کوئی دال وغیرہ وغیرہ یہ من سارنی حفاظت اتھ نسا گژھن نہ ہورر اور نہ گژھس کمی ومعانیه من التبدیل اور بے کر اللہ تعالیٰ امکن مانین تی حفاظت گو آخ چھے قرآن تمک ٹیکسٹ محفوظ تمکس ٹیکسٹ اسمز گشن کن تی قسم چکا ردو بدل بے یہ کیسا اللہ تعالیٰ سن منشی چھے یہ کیسا امک مفہوم چھے یہ کیسا امک سمجھ چھے تحتی چھے اللہ تعالیٰ حفاظت کرمز وہ دب کا شاکس ہے تیل گمراہ فرقہ تمہ امی من شرک گڑا تیل نوز بلا اللہ تعالیٰ یعنی مقصد شرک کرو یہ معنی کت تم انان یور مفسر کر بیان کہ اللہ تعالیٰ ام کس مانیس حفاظت کرم مانیس حفاظت کر مطلب گو یہ کہ اس معنی ات اصل سی روز دنیا مز موجود سہ گھن ختم کی ساری گھن گمراہی پہ جمع کی سہ معنی روز دنیا مز موجود تات ہیک نہ ختم کریت کہیں فرماون فلا يحرف محرف محرف معنا من معانيه الا وقيض الله له من يبين الحق المبين کہت شخص یس تے ات ویچھے معنی تبدیل کرو اللہ تعالی اس کری اور کھڑا تم شخصس یس مس معنی بابا غلط کرو گو اللہ تعالیٰ آس امکی معنی کی حفاظت انتظام تھومت گو تمن نفرن کر اللہ تعالیٰ کھڑا یم امس غلط معنی ژارن والس ونان بابا انسا چھین ات معنی کی ات سچ پیغمبر صبح یہ بیان کورمت صحابو ہسا یت کن سمجھمت ژ کیا چھک پن معنی ات ژاران گو یت کن روز سہ معنی تہ محفوظ محفوظ اس اللہ تعالیٰ سند منش تو مقصد چھ وحاظا من اعظم آیات اللہ فرماوان یہ سچ اللہ تعالیٰ سنزو عظیم نشینیو مز و نعمتی ہی و نعمی ہی بے تم سنزو نعمتو مز اک عظیم نعمت على عباده المؤمنین پنن مؤمن بندن پیٹ سارے خود عظیم نعمت کیا یوں سسا تمہنی خاطر میں کتاب نازل کر پنس آخری نبی محمد رسول اللہ صلی اللہ علیہ وسلم پیٹ سسا چھ محفوظ تمک الفاظ تچ محفوظ تم چھ یعنی یم الفاظ تم تہ
حرف تہ محفوظ اور تمک معنی تہ ہسا چھ محفوظ یہ ہسا چھ بڑ بار منت اللہ تعالیٰ سن طرف و من حفظہ ان اللہ یحفظ اہلہ من اعدائہم عبد الرحمن بن ناصر السعدی رحمۃ اللہ علیہ فرماوان قرآن کی حفاظت منز ہسا چھ یہ تہ قرآن اس اللہ تعالیٰ راش کر تات من سچ یہ تھی یوان کہ ان اللہ یحفظ اہلہ اللہ تعالیٰ کر قرآن والن تی راش من اعدائہم تہدن دشمنن نش قرآن والن تی راش کرنش ضرورت تلی روز قرآن محفوظ قرآن کمن نش چھنا انسانن نش اچھ کتابی اندر یلی امک اہل قرآن وال محفوظ روزن دشمنن نش تلی روز قرآن محفوظ تیش کرا بیانی قرآن کس حفاظتس منز قرآن والن ہن حفاظت تہ ولا یسلط علیہم عدوا یجتاہم امن پہ نسا گھن دشمن مسلط کی اس من اند ہت ختم چھن ہے کرت گو اکس انسانس پزن مایوس گسن اکس انسانس پز دل مطمئن تھاون یہس کالس اس پن تعلق قرآن سے مضبوط تھاو اس قرآن وال بنو اللہ تعالیٰ چی ذمہ داری ہزم سان حفاظت اس ہیک نہ دشمن ختم کرت کیاز تم چھ وعدہ کورمت قرآن تھاون بہ محفوظ قرآن روز محفوظ تیلی یلی قرآن وال محفوظ روزن اللہ تعالیٰ کرین اس پنن حفاظت گو غرض اللہ تعالیٰ فرماوان و انا لہ لحافظون اسی ہسا چھ ات قرآن مجید اس حفاظت کرن وال اور تم موجوب چھ ایک قرآن پرن والس زن تہ اللہ تعالیٰ اطمینان دیوان کہ اے قرآن پرن وال ژ پار یہ قرآن اطمینان سان تکیاز یہ کتاب یہ قرآن چھ پنہ اصلی شکل مز موجود تتھ شکل مز یت مز یہ اللہ تعالیٰ نازل کر سورہ بقرہ آیت نمبر 2 ذالک الکتاب لا ریب فیہ ھدی للمتقین یہ چھ سو کتاب یت مز نہ کن تہ قسم کانہہ شک چھ گو ژ پرز یہ اطمینان سان ژ رٹ زی نہ دلس مز یہ وس وس کی خبر یہ پنس اصلی حالتس من موجود ات مہ نوز بلا انجیلک پہ قلم آمت تارن ات مہ زبور تو توراتک پہ قلم آمت ڈالن ات مہ تحریف آمت کرن نہ اے میانی بند ذالک الکتاب لا ریب فیہ ات مز نہ چھن کن تہ قسم کانہہ شک یہ پنہ اصلی حالت اندر موجود لا ریب فیہ فرماوان ولا شک بوجہ من الوجوہ کن تہ اعتبار چھ ات مز شک و نفی الریب عنہ یستلزم ضدہ یم سات اللہ تعالیٰ ات انکار کور کہ ات مز ہسا شک کہین یل شک آس کہین تیل کیا شکک ضد کیا چھ یقین گو ژے گژھی ات پٹھ پختہ یقین آسن گو یہ ہسا چھ علم یقینس پٹھ مبنی یہ قرآن مجید اور ژے گژھی یقین آسن یس نجات چ وتھ یتھ کتاب اندر اللہ تعالیٰ ہن بیان کر وہ ہسا چھ سوئی یاز نجات چ وتھ تمہ ورائے یم تہ وتھ چھ تم چھ گمراہی ہنز وتھ اکس انسانس قرآن پرن والس قرآن بوزن والس گژھ اطمینان آسن یتھ کتھ پیٹھ پختہ یقین آسن یتھ کتھ پیٹھ کہ قرآن یس وتھ ہاوان چھ سوئی یاز چھ سیز وتھ امہ ورائے یم تہ وتھ چھ تم چھ گمراہی ہنز وتھ تمن پیٹھ پکن وال چھ دربدر تم چھ حالی ہاران تم چھ پریشان دنیا اس اندر اور آخرتس مز آسن تم ذلیل تہ خوار اکوئی وتھ چھ سیود یس اللہ تعالیٰ تان واتنائی سہ چھ سوئی وتھ یس اللہ تعالیٰ ہن پانے قرآن مجیدس اندر بیان کر امچ مزید وضاحت سورہ انعام آیت نمبر 153 اللہ تعالیٰ فرماوان وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا فَاتَّبِعُوهُ یا ہسا چھ مین سیز وتھ صراطی مستقیمہ مین سیز وتھ فَاتَّبِعُوهُ اتھ کرو اتباع اتھ پت پت پکو وَلَا تَتَّبِعُوا السُّبُل باقین وتن پت پت مہ پکو فَتَفَرَّقَ بِكُمْ عَن سَبِيلِهِ ام وتہ ہسا ڈالنو یم سیز وتہ نش ذالکم وصاکم بہ لعلکم تتقون امہ کوئی ہسا چھو اللہ تعالیٰ تہ وصیت کرن تاکہ تُہۍ لبیو نجات تُہۍ بنیو تقوا وٲلۍ اتیتھ کوٚر اللہ تعالیٰ ہن بیان وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا یہ ہسا چھو میٲنۍ سِز وتھ یہِ کوٚرُن سِنگیوٗلر استعمال یہِ کوٚرُن واحد استعمال یہِ ہسا چھو میٲنۍ سِز وتھ وَلَا تَتَّبِعُوا
تَتَّبِعُ السُّبُلْ سَبِيلُكْ جَمَعْتُ السُّبُلْ باقِن وَتَن مُبَكِو پَتْ پَتْ یعنی گُمْرَهِ ہِنٛز وَتْ چھِ وَرِيَا سِنٛز وَتْ چھِ اَکٕے یہِ چھُ وَننُک مقصد یِتھ کٔنۍ اللہ تعالیٰ فرماوان چھِ مِنَ الظُّلُمَاتِ اِلَى النُّور ظُلُمات چھِ جَمَع اَنہِ گَٹو منٛز نیرُن گاشَس کُن یُن گاش آو سِنٛگیوٗلَر استعمال کَرُن گوٚو گاشہِ واجِنۍ وَتھ سِنٛز وَتھ یُس قۄرانہِ مجیٖدَن بیان کٔر سۄ چھِ اَکٕے اور گُمراہ کَرَن واجنہِ وَتہٕ چھِ واریاہ تَوَے آو سُہ جَمعہٕ کِس سیگَس منٛز استعمال کَرنہٕ مُسنَد احمدَس منٛز چھِ 4,770 نمبر رِوایت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کَران بیان خط رسول اللہ صلی اللہ علیہ وسلم خطن بیدہِ اَکہِ دۄہ ہَسا چھِ أسۍ بِہِتھ رسول اللہ صلی اللہ علیہ وسلم ہَسا دِژ رٕکھ اَکھ زٔمیٖنَس پٮ۪ٹھ پنٛنہِ دستہِ مُبارکہٕ سۭتۍ ثم قال هذا سبيل الله مستقيما أم بعد فرمو پیغمبر صبو يرخ ديت يحسا گئي الله تعالى سنز سيزوات قال فرماوان ثم خط عن يمينه وشماله آت يس سيزرخ رسول الله صلى الله عليه وسلم ديت آت ديزاك دشن كنت كين رخ خوبر كنت كين رخ اكيز روايط اسمز آمد دشن كنت ديسا ز خوبر كنت ديسا ز رخ ثم قال أمي بات فرمو هذه السبل يما سا گئي هم وات باقي وات منها سبيل إلا عليه شيطان يدعو إليه أمن وطن يم آت سيزي ركي دشني كوبر دين رك دين آي فرمو پايغمبر سبو يما سا گئي هم گمراهي ينز بات أمن سار ني پیٹس وچو شيطان بيه يم أمن گمراهي ينز باتن كنش بلاوان ثم قرأ أم بتركي هاي آية تلاوت وأن هذا صراطي مستقيما اور يها ياسا چو مين سيزبات فتبعوه ات كريو اتباع ات پر پكيو ات پر كريو دار ولا تتبعو السبل ام ورا يم باقي بات چو تم كريو اختيار كيهن بیاکھ اکھ مثال دِژ پیغمبر صبو مُسنَد احمدس منٛز 17,634 نمبر روایت 17,634 نمبر ضرب اللہ مثلا صراطا مستقیما رسول اللہ صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ نے ہسا دِژ مثال سیزِ وتہِ ہِنٛز صراط مستقیمٕچ یُس أسۍ بار بار مانگان چھِ اہدِنا صراط المستقیم تمِچ مثال دِژ اللہ تعالیٰ ہن فرموُکھ یہِ ہسا چھِ وتھ اکھ وعن جنبتی صراط سوران اتھ سیزِ وتہِ ہسا چھُ دۄیو طرفو زٕ دیوار دِتھ اَکہِ طرفہٕ تہِ دیوار بیٚکہِ طرفہٕ تہِ دیوار مٔنٛزۍ چھِ وَتھ فیٖہِما ابوابٌ مُفَتَّحَتٌ یِمَن دیوارَن ہسا چھُ دروازٕ دٔچھنہِ طرفہٕ تہِ تہٕ کھوبرِ طرفہٕ تہِ وَعَلَى الْأَبْوَابِ سُطُورٌ مُرْخَاتٌ اور یِمَن دروازَن چھِ پَردٕ ترٛٲوِتھ ترٛٲوِتھ گوٚو وَتھ چھِ اَتھ چھِ دٔچھنہِ طرفہٕ تہِ دیوار دِتھ کھوبرِ طرفہٕ تہِ دیوار یِمَن دیوارَن چھِ دروازٕ یِمَن دروازَن پَردٕ چھِ وعلى باب صراط داع يقول اخ وتي ہسا چھُ اینڈس پٮ۪ٹھ اکھ ناد دِنہٕ وول سُہ کیاہ چھُ وَنان ایوہ الناس اے لوٗکو یتھ وتہِ پٮ۪ٹھ پکن والیو ادخلوا الصراط المستقيم جميعا سٲری یِیو یتھ سیزِ وتہِ پٮ۪ٹھ یۄس یہِ وتھ چھِ اتھ وتہِ پٮ۪ٹھ کھٔسِو سٲری ولا تتفرجوا بِکھرِو مہٕ کینٛہہ دٔچھُن کھووُر مہٕ گژھِو کینٛہہ وداعن یدعو من جو فی صراط بیاکھ اکھ دعوت دِنہٕ وول ہسا چھُ أتھۍ وتہِ پٮ۪ٹھ گۄڈنیُک کَتہِ اوس وتہِ ہِنٛدِس اینڈس پٮ۪ٹھ بیاکھ دایی کَتہِ چھِ وتہِ منٛز اتھ وتہِ منٛز اکھ شخص اعلان کران فرماوان فَإِذَا أَرَادَ الْإِنسَانُ أَنْ يَفْتَحَ شَيْئًا ییٚمہِ ساتہٕ ہسا کانٛہہ شخص اتھ وتہِ پٮ۪ٹھ پکن وول دٔچھُن کُن یا کھووُر کُن یژھان چھُ گژھُن پتہٕ یہِ پردٕ تھوٚد تُلُن اتھ دروازس یِمن دروازن یہِ وتہِ منٛزُک دایی چھِ أمِس ونان من تِلکل ابوابِ قالا ویحقا لا تفتحہُ کیاہ گٔے مہٕ گژھ اور مہٕ مٔژراو یہِ دروازٕ فَإِنَّكَ اِن تَفْتَحُ تَلِجْهُ اگر ہا یہِ دروازٕ مٔژراوَکھ اگر ہا یہِ پردٕ تھوٚد تُلکھ تیٚلہِ ہا ڈلکھ ییٚمِس سیزِ وتہِ نِش یہِ آیہِ مِثال دِنہٕ امہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم پانے أمِچ تطبیق کٔرمٕژ کہِ أمِس سیزِ وتہِ ہُنٛد معنے کیاہ گوٚو یُس وتہِ ہِنٛدِس اینڈس پٮ۪ٹھ چھُ سُہ کُس چھُ دروازن ہُنٛد معنے کیاہ گوٚو فرماوان فَصِرَاطُ الاسلام یُس ہسا یہِ وتھ چھِ مٔنٛزۍ یہِ ہسا گوٚو اسلام گوٚو اتھ پٮ۪ٹھ پکن وٲلۍ کٕم گٔے
مسلم یم ات پٹ پکن ول وسوران حدود اللہ یم ات دشن کوبر درواز چھ تم اسا گئی اللہ تعالی سین حد اللہ تعالی سین باؤنڈری رب سین حد بندی ہم کریو یم کریو حد وال ابواب المفتحۃ محارم اللہ یم ات مزم درواز تھاونا آئی امن باؤنڈری امن دیوارن یم ات مز باغ درواز تھاونا آئی تم اسا گئی اللہ تعالی سین حرام کرنا آمت چیز یہ درواز کیا چھ حرام کرنا آمت چیز اوکن چھ گژھن مگر چھ یہ موجود شراب کیا چھ حرام سچن چون مگر موجود چھ دنیا اس مز بدکاری کیا چھ حرام مگر موجود چھ دنیا اس مز ہیکی کریت آک انسان مگر منع آس کرنا گو آتا درواز تھاون یہ چھ حرام چیز توجہ مس ونا یہ دائی اوکن مگس کی وذالک دائی علی راس صراط کتاب اللہ یس ہسا ات وت ہندس اینڈس پہ دائی چھ اعلان کرن وول کیا لوکو یہ سیزی وت پہ یو جمع گھو دچن کوبر مہ گھو سوئی ہسا گو قرآن اس تمام لوکن دعوت دا یت اسلام پہ پکو سیزی وت پہ پکو و دائی من فوق صراط واعظ اللہ فی قلب کل مسلم اور اس ات وت مز دائی پریت کنس تمس نفرس دپان اس دچن کن یسان گھن تمس دپان اور مہ گھس ام مہ تر نت ڈالہ کم وت پہ دپان سہ ہسا گو اللہ تعالیٰ سند طرف اخ دائی اس پریت کنس انسان سندس دلس مز اس فکر تران اتہ ہسا ات مانے انسان سن ضمیر یم سات یہ غلط کام کن گھان امس اندر دل ونان مہ گھس اوکن وچ امس پانس تان کیا کر یہ مارے ات ضمیرس لت موٹ کر سا غلط کام کن گھس کن یہ مان ام سن ام پہ روز سیز وت پہ وہ یہ دس رسول اللہ صلی اللہ علیہ وسلم یعنی اللہ تعالیٰ دی ثی مثال امس سیز وت ہن کہ قرآن ہسا اکس انسانس سیز وت کن بلاوان اس سیز وت قرآن مجید ہاوان سو یہ سیز وت ام ورا یم تہ باقی وت تم ہسا گمراہی ہن وت پتھ کن دس اللہ تعالیٰ توفیق امے قرآن مجید مز اکہ آیت تفسیر بوزنس آیت الکرسی ترہن جمعن مز بوز اس تمیک تفسیر یمے ممبر پہ تو وچ اس انشاء اللہ الرحمٰن اللہ تعالیٰ سن فضل تو احسان ست سہ اس قرآن عظیم آیت وچو اس قرآن عظیم سور تمیک تفسیر انشاء اللہ الرحمٰن تفسیر شروع کرنے برو کرو اللہ تعالیٰ دعا رب یسر ولا تعسر وتمم بالخیر اے رب یسر سانہ خاطر کرزی آسانی ولا تعسر مشکل بنائے زن نہیں کی وتمم بالخیر بے واتن زی اندس خیر سان سو سور ہسا عظیم سور امچ دلیل کیا سور اس تلن صحیح بخاری اس مت 473 نمبر روایت ابو سعید ابن معلا رضی اللہ تعالی عنہ کرا روایت قال مر بي ان بي النبي صلى الله عليه وسلم وانا اصلي صحابي کرم بیان بوس ایک ساتھ مسجد نبوی اس مس نماز پڑھا رسول اللہ صلی اللہ علیہ وسلم درائے اپے پیغمبر صاحب درائے اپے یہ کس نماز اسے پڑھن فرض کے نفل کمر سے نفل نماز اگر فرض اسے دل اس نے پیغمبر سے پڑھنا وا وہ نفل نماز اسے پڑھن فدانی رسول اللہ صلی اللہ علیہ وسلم درائے اپے تم کو میں حالو بکیوس پڑھن نماز فلم آتی ہی مے ژٹ نہ نماز کی مے کر نماز کنٹینیو حتی صلیت ثم اتیت یتھے مے نماز مکلا پڑھ سلام مکلا و پھرت فرصت سان ام پت گوس بہ رسول اللہ صلی اللہ علیہ وسلم نش فقال ما منعک ان تاتی سکم چیز رکنونک مے نش ین نش چے مے آلو کرے مے چیز آکھن فقال فقلت مے کر عرض كنت اصلي بعض نماز پڑھن فقال رسول اللہ صلی اللہ علیہ وسلم فرمو میں علم یقل اللہ کیا چھ نہ اللہ تعالی سن یہ آیت بوزمت کیا اللہ تعالی چھ یہ فرمومت یا ایھا الذین آمنوا استجیبوا للہ وللرسول اے لوگو یم سا تہ بلایو اللہ تعالی تہ سن رسول فورن ایجو گچھن امن ایجو جواب دیوان یل چھ تہ سن رسولن بلونک چھ کیا جاکر ہم کیا قرارس بعض نماز پڑھن ثم قال ام پت فرمونس پیغمبر صاحب الا اعلمك اعظم سوره في القران قبل ان اخرج من المسجد کیا بہچناو تھا چ قرانک ساری کھت عظیم سوره مسجد مز نیرن برو ام دمس احنس کیا اسن یت گولڈن اپورچونیٹی آسن رسول اللہ صلی اللہ علیہ وسلم اورے فرماون بہچناوت
بیٚیہِ کیٛاہ قرآن، قرآن منٛز تہِ کیٛاہ ساروی کھۄتہٕ عظیٖم سوٗرٕ فرماوان وسا ٲسۍ یِم کَتھن سۭتۍ آوٕرۍ فذهب النبی صلی اللہ علیہ وسلم لیخرج من المسجد وۄنۍ ہیٚتِن یِم نیرٕنۍ کیٛاہ کٲم آسہِ ہے اَتہِ کیٛاہ نہٕ آسہِ ہے کَرُن یُتھُے یِمو سُہ کٲم مۄکلٲو پیغمبر صٲب ہسا ہیٚتِن نیرٕنۍ فذکرتُہ مےٚ پوٚو یِمن یاد تۄہہِ حظ ؤنِو ٲدۍ بہٕ ہیٚچھناوو سوٗرٕ فقال رسول الله صلى الله عليه وسلم فرمو الحمد لله رب العالمين هي سبع المثاني والقران العظيم الذي اوتيته الحمد لله رب العالمين يعني سوره الفاتحه فرمو هس هي سبع المثاني يوي هسا چي يوي سور سبع المثاني اتي تفصيل ان شاء الله بروكم سبع المثاني كيا گا يعني لفظي ترجم چات سات بار بار پَرَن یِنہٕ واجنہِ آیتہٕ سبب المثانی وَل قرآن العظیٖم یِہوے ہسا چھِ عظیٖم قرآن یِہوے چھِ عظیٖم قرآن کیٛاہ سورۃ الفاتحہ الَّذِی اُوتِیتُہُ یُس مےٚ عطا کَرنہٕ آو گوٚو أتھۍ سورَس مُتعلِق چھِ اَسہِ اِنشاءاللہ الرحمٰن آیِندٕ جُمعاتَن اَمیُک تفسیٖر بوزُن اَمہِ حدیٖث مُبارکہٕ تَل چھِ علماء پانٛژھ شےٚ نُقطہٕ کَران بیان شےٚ چیٖز تٔرۍ اَسہِ اَمہِ حدیٖث مُبارکہٕ تَل فِکرِ نمبر اَکھ ییٚمہِ ساتہٕ تہِ رسول اللہ صلی اللہ علیہ وسلم کٲنٛسہِ صحابِیَس بُلاوہَن تِمَن پٮ۪ٹھ اوس پرٛٮ۪تھ کانٛہہ کٲم ترٛاوٕنۍ لٲزِم تہٕ پیغمبر صٲبَس نِش گژھُن اگر چھِ تِم نٮ۪ماز تہِ آسان پَران یہِ اوس لٲزِم تِمَن نٮ۪ماز ژَٹٕنۍ رسول اللہ صلی اللہ علیہ وسلم نِش گژھُن آز چھا یہِ مُمکِن آز چھِنہٕ یہِ مُمکِن تِکیٛازِ پیغمبر صٲب چھِنہٕ دُنیاہَس منٛز موٗجوٗد تِم چھِ عالمِ برزخَس اَندَر نمبر دوٚیِم چیٖز کیٛاہ طور اَسہِ فِکرِ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ أمِس ووٚن کہِ ژٕ کیٛازِ آکھ نہٕ اَمہِ دوٚپ بہٕ حظ اوسُس نٮ۪ماز پَران پَتہٕ ووٚنہَس نہٕ یُتُے یوت کیٚنٛہہ کہِ نہ سا ژےٚ ہسا ژٕ نٮ۪ماز ژَٹٕنۍ تہٕ یُن تَتھ دِژ پیغمبر صٲبو أمِس دٔلیٖل کیٛاہ دٔلیٖل دِژہَس قۄرانٕچ آیت کیٛازِ ژےٚ چھی نہ قۄرانٕچ یہِ آیت بوٗزمٕژ یا ایُہا الذین آمنوا اے ایمان والیو استجیبوا للہ وللرسول یِمن ٲسِو جواب یِہُنٛد ٲسِو مانان اور ٲسِو گژھان ییٚمہِ ساتہٕ بُلاونہٕ یِیِو کیٛاہ رسول اللہ صلی اللہ علیہ وسلم ٲسا دٔلیٖل دِنٕچ ضوٚرَتھ نہ رسول اللہ صلی اللہ علیہ وسلم چھِ بِذاتہِ خۄد دٔلیٖل اگر تِم پانہٕ وَنان یِمَن فرماوہَنَکھ ژےٚ ہسا اوسُے یُن یہِ تہِ اوس کٲفی قرآنٕچ آیت ٲس نہٕ بطور دٔلیٖل وَننٕچ ضوٚرَتھ تَوَے گژھِ یہِ اَہم کَتھ ذہنَس منٛز کھٔنِتھ تھاوٕنۍ کانٛہہ مَسلہٕ ییٚمہِ ساتہٕ ثٲبِت کَرُن آسہِ ییٖژاہ وَزنی قرآنٕچ دٔلیٖل چھِ تیٖژاہ وَزنی چھِ حدیٖث مُبارک یعنی اگر کٲنٛسہِ شخصَس وَنو ہے فَلٲنۍ کٲم ہسا چھِ ناجٲیِز یہِ چھِ حرام اَمہِ پَتہٕ اَکھ شخص دی أمِس قرآن منٛز آیت قرآن چہِ آیتہِ سۭتۍ أمِس بیوٗٹھی دِلَس وۄنۍ ہسا گوٚو یہِ بیٛاکھ کٲم چھِ اَمہِ پَتہٕ دوٚپُکھ أمِس یہِ ہسا چھِ حرام أمِس دِتُکھ حدیٖث مُبارک کٔمۍ سۭتۍ دِتُکھ أمِس ثٲبِت کٔرِتھ یہِ چھِ غلط حدیٖث سۭتۍ أمِس شخصَس کٔمۍ سۭتۍ گژھِ زیادٕ اطمینان نا یا چھِ حرام عموٗمی طور کیٛاہ چھُ باسان اَسہِ اگر أمِس ذرا بَر تہِ اوٚڑ پٔرسَنٛٹ تہِ روٗد نہ کہِ نہ حدیٖثا چھِنہٕ حرام گژھان کِہیٖنۍ أمِس چھِ ایٖمانَس منٛز پھۄچَر دٔلیٖل آسنہٕ کہِ اعتبار یوٗتاہ وَزنی قرآن چھُ برابر چھُ تیوٗتاہ وَزنی حدیٖث دٔلیٖل آسنہٕ کہِ اعتبار فَلٲنۍ کٲم ہسا چھِ کَرٕنۍ یہِ قرآن سۭتۍ ٲسۍتَن ثٲبِت یہِ چھُ برابر تیوٗت وَزنی یہِ حدیٖث سۭتۍ ٲسۍتَن ثٲبِت یہِ چھُ برابر تیوٗت وَزنی اَتھ منٛز چھِنہٕ حلال تہٕ حرام کَرنٕکۍ اعتبار چھِنہٕ قرآنَس تہٕ حدیٖثَس کٕہٕنۍ فرق قرآنَس تہٕ حدیٖثَس چھِنہٕ اَمہِ اعتبارٕ کٕہٕنۍ تہِ فرق گوٚو غرض رسول اللہ صلی اللہ علیہ وسلم دِژ أمِس بطورِ دٔلیٖل قرآنٕچ آیت حالانٛکہِ تِمَن ٲس نہٕ ضوٚرَتھ بطورِ دٔلیٖل قرآنٕچ آیت دِنَس کِہیٖنۍ کیٛازِ تِم ٲسۍ پانہٕ دٔلیٖل تِم ٲسۍ پانہٕ دٔلیٖل نمبر ترٛےٚ یا اَمِچ مِثال ہٮ۪کو أسۍ یِتھ کٔنۍ سَمجِتھ اللہ تعالیٰ ہَن چھِ قرآنِ مجیٖدَس اَندَر بیان کوٚرمُت حُرِّمَتْ عَلَیْکُمُ الْمَیْتَہ تۄہہِ پٮ۪ٹھ ہسا چھِ خۄد مَرد جانوَر حرام یعنی سُہ جانوَر یُس تُہۍ ذبح کٔرِتھ کھٮ۪وان چھُو اگر حظ پانَے موٗد سُہ ہیٚکِو نہٕ تُہۍ کھٮ۪تھ تُہۍ کِہیٖنۍ گاڈ کِتھ کٔنۍ چھِنہٕ أسۍ کھٮ۪وان ذبح کٔرِتھ کِنۍ سُہ چھِ پانَے آسان موٚمٕژ وۄنۍ ہسا رٔٹ سا اَسہِ ہُتہِ زِندَے مَستَن ویٚتھِ پٮ۪ٹھ رٔٹ زِندَے اَسہِ ییٖتِس کالَس أسۍ گَرٕ واتو سُہ مَرِ یہِ کیٛاہ چھِ خۄد مَردٕ قرآن کیٛاہ وَنان یہِ چھِ حرام کُنہِ جایہِ چھِنہٕ قرآنَس منٛز لیٚکھِتھ گاڈ ہیٚکِو تُہۍ موٚمٕژ تہِ کھٮ۪تھ أسۍ کِتھ کٔنۍ چھِ وۄنۍ کھٮ۪وان یہِ چھِ حدیٖث سۭتۍ ثٲبِت گوٚو قرآنَن کوٚر کیٛاہ کوٚر یہِ حرام مگر حدیٖثَن کٔر تخصیٖص أسۍ چھِ حدیٖث مٲنِتھ اَتھ پٮ۪ٹھ عمل کَران
نت قرآن ٹاکار اعلان یہ منکرین حدیث تم ہن سیود ون تمہن پہ گاڑ حلال تم ہن گاڑ کھیت ممت تمہ تمہیں ذبح کر کی قرآن سے ٹاکار حرام کرم ممت چیز نسا ہوں کھیت کہین گاڑ کھانا کمہ موجود حدیث تہ مانا قرآن یوت مانا کی شخص قرآن یوت مان سہ گئی جہنمس کہیں فائدہ دیس نہ قرآن مان یوتان نہ حدیث تہ مان اور کہیں فائدہ دیس نہ حدیث یوت مان یوتان نہ قرآن تہ مان توے نا کلمہ زہیس لا الہ الا اللہ گو قرآن محمد رسول اللہ گو حدیث مبارک اوڑی کلمہ اگر اک شخص بھر لا الہ الا اللہ عمر اگر تال تہ تال سے تال لا الہ الا اللہ زیب سے ٹکر کھانا کت سالس اگر زد گس تالس لا الہ الا اللہ پری پری یوتان نہ محمد رسول اللہ صلی اللہ علیہ وسلم پری توتان چھس مسلمان کی حدیث لازم قرآن سات سات قرآن سمجھنے خاطر غرض رسول اللہ صلی اللہ علیہ وسلم دیت تمہن بطور دلیل قرآن مجید آیت حالانکہ تمہن اس ضرورت دلیل دنچ کی تریم طالب علمس مز ہچن والس مز شوق پود کر ہچن رسول اللہ صلی اللہ علیہ وسلم ہیکان نا تمس اتی فرمائی ول بہ ہچنا قرآن ساروی کھت عظیم سور سچی سورت الفاتحہ دس مسجد مز نیر برو ہچنا بچ ام پہ لگ پہ کام مز ہمس رود شوق کہ تان میں ہچن گو طالب علمس من شوق پود کر پنچم چیز کیا چیز فکر تران ثورم چیز سہ گو طالب علمس تہ شوق ہچن نہ دپے ول امس گو مشت ہے مے بچے پن پانچ منٹ بہ نیر پانس کام آج سن درس کہین امس گو ظاہر مشت ان پاؤ نہ یاد فی الحال گو پانس چھٹی نہ طالب علمس تہ شوق توے پو ام نبی اکرم صلی اللہ علیہ وسلم یاد یا رسول اللہ صلی اللہ علیہ وسلم تہ ون بہ ہچنو کیا تان گو ہچن شوق اس علم حاصل کر شوق جہالت نش نبر نیر شوق لا علمی من نبر نیر شوق علم حاصل کر شوق شیم چیز کیا ام تل فکر تران پنچم چیز سہ گو سورہ فاتحہ ہسا قرآن کیو اکھ ہتھ ژودہو سورو مز ساروی کھت عظیم سور ساری سور عظیم مگر ام سات ون یہ ام ساروی عظیم سورو مز کس اعظم سور عظیم ترین سور کس سہ سورۃ الفاتحہ شیم چیز تران فکر ات ہسا قرآن سی مز دلیل سورہ فاتحہ ہسا عظیم سور ات قرآن سی مز دلیل اس اللہ تعالیٰ نے فرمو اس رسول اللہ صلی اللہ علیہ وسلم فرمو کہ سبع المثانی امچ آیت یس انشاء اللہ برہ کن یہ کت اللہ تعالیٰ فرماوان سبع المثانی ست بار بار دہراون دہراون ان واجن آیت یہ ہسا آئی میں عطا کر گو یہ ان شاء اللہ الرحمٰن آئندہ خطباتن اندر موضوع سورۃ الفاتحہ تفسیر تمیک تفسیر پرن برو تمکن ناون پہ غور کر ات علماء کرام بیان کران ات ہسا شیترہ ناو شیترہ ناو ہسا ات اور قاعدہ اخ کن چیزس یتہ زیادہ ناو آسن سہ تمکس شرفس پہ تمکس عظمتس پہ دلالت کران ات ہسا یوت شرف ات یز عظمت توے ات یہ ناو آمت تاؤن ناو صفاتن پہ تاؤن گو ات صفات ات کوالٹیز توے ہسا اتیا ناو ان شاء اللہ الرحمٰن آئندہ بوز امی تفصیل اللہ تعالیٰ دین بوجھ سمجھت عمل کرو تو ان الحمد للہ نحمده ونستعينه ونستغفر ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد عباد الله رحمكم الله إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون ذکر اللہ اکبر واللہ یعلم ما تصنعون دمس خطبس اندر بوزا اس پتہ کن وزوک سنت ات مز بوزا شروعس مز بسم اللہ پارن دم سنت مسواک کر تریم سنت وضو کر برو ات پٹراون اصل پاٹ ثورم کلکس کرن تہ نشت مز آب برن وز مبالغہ کرن یعنی اصل پاٹ کلکس کرن تہ اصل پاٹ نشت آب برن پنچم ریشک کھلال کرن شیم سنت وزوس مز
یم تان ڈبل ڈبل نر ڈبل کھور ڈبل امو من چھلنے وز یم سات چھلنے آن گوڈ چھلن دچن پتہ کھوور ستم سنت یم تان اس چھلنے آن تم ہوک اکی لٹ چھلت اگر اکی لٹ تم سرسی تان سرسی آب ووت مثلاً بت چھلن اگر اخ انسان اکوئی تھوم تی پتہ وات سرسی آب یوتا امس چھلن لازم اکہ لٹ بت چھلن تس نک اور دہی دہی لٹ بت چھلن تس نک اتھے کن نر چھلن اتھے کن کھور چھلن اگر اکی لٹ کن سات آب آسان کمی اکی لٹ اگر انسان آب وات سرسی امس ووت بت چھلن نک تری لٹ پتہ زیادہ فضیلت اتھے کن دہی لٹ اتھے کن تری لٹ یم سنت تو اٹھم سنت وضو پتہ سنت ست ثابت یم دعا تم پڑ عمر بن خطاب رضی اللہ تعالیٰ عنہ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمو یم شخصن ہسا اصل پاٹھ وضو کور وضو پتہ پورن اشہد اللہ الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمد عبدہ ورسولہ اللهم اجعلني من التوابين واجعلني من المتطهرين فتحت له ثمانية ابواب الجنه يدخل من ايها الشاء يم شخص اصل پٹھ سنت مطابق وضو کرت یہ دعا پور ام سن خاطر 8 جنتک دروازے وان یل تراونے یپر خوش گس تپر اچن علماء کرام بیان کیا اس اتھ مز ام کے دنوی صفائی اخ کرن وضو کرنے سات جسمی صفائی بی یہ کلمہ توحید پرنے سات اشهد الله الا انگوش تھو تولن اسمان سن وچن ثابت کی اونگج تھوت تلن وضو پتہ نبر نیر پتہ آسمان کن اشہد اللہ یہ ثابت کی یہ دعا پار اشہد اللہ الہ الا اللہ یعنی بہ سا گواہی دان کہ اللہ تعالیٰ ورائے چھ عبادت لائق کہیں و اشہد ان محمد وحدہ لا شریک لہ سہ کن زون تمس شریک کہیں و اشہد ان محمد بیس بہ گواہی دان محمد صلی اللہ علیہ وسلم عبدہ و رسولہ اللہ تعالیٰ سن بند بی تم سن رسول اللہم اجعلنی من التوابین اے رب مے بناو تو زیادہ زیادہ توبہ کرن والے من واجعلنی من المتطہرین بے بناو زیادہ زیادہ پاک صاف روزن والے من یہ شخص یہ دعا پار تم سن خاطر جنتک 8 دروازے وان یل تراؤن اللہ تعالیٰ دین بوجھ سمجھ عمل کرن توفیق ربس کرو زار پار ربہ تمام قسم کو شرط و فساد و نش نجات ربہ سنس ایمانس کر حفاظت ربہ سنس عزت کر حفاظت سنس اہل و عیالس کر رچ سنس مالس تو جانس کر حفاظت ربہ شیطانی وسوس و خیال و نش نجات قرآن و سنت پرنک توفیق ربہ ات پہ عمل کرنک توفیق ربہ یہ باقین تان واتنک توفیق ربہ زار پار کران تمام بیمارن بخش شفا گرن اندر بیمار تمن بخش شفا ہسپتال اندر بیمار تمن بخش شفا ربہ یت مجلس مز اگر کا بیمار ربہ شفائی کامل کروس عطا ربہ لا علاج بیمارن کر شفا عطا سن سری نیک حاجات کر روا ربہ حاضرن مس نیک حاجات سہ کر روا ربہ حاضرن مس نیک حاجات سہ کر روا ربہ سن اموات کرو مقبور و مرحوم ربہ قبر کرو پر نور جنت الفردوس کرو عطا ربہ نبی صبن شفاعت کرو نصیب بے اولادن کر اولاد صالحہ عطا ربہ بے اولادن کر اولاد صالحہ عطا ربہ یمن عطا شکر میں تمن کر ہدایت حفاظت ربہ یم بے روزگار حلال روزگار کرک عطا یمن عطا شکر میں تمن کر برکت عطا ربہ یم بے جوڑ ربہ صالح جوڑ کرک عطا ربہ صالح جوڑ کرک عطا یمن عطا شکر میں تمن کر سکون اطمینان عطا ربہ مسلمان تھا پرت جائے محفوظ اسلام علم تھا بلند ربہ اس دے امچ ابیائی کرنک توفیق اس تھا ثابت قدم اسلام